پناہس، اُمت پناہس۔ جبریل چھُ دربان، سبحان اللہ۔ جبریل چھُ دربان، سبحان اللہ۔ کیٛاہ سون جانان، سبحان اللہ۔ کیٛاہ سون جانان، سبحان اللہ۔ در روزِ محشر آسن پیمبر، در روزِ آسن پیمبر، آسن تس زیرِ دامان، تس زیرِ دامان۔ کیٛاہ سون جانان، سٲری خلٲیِق، جِن و ملٲیِق، سٲری جِن و ملٲیِق، تس زیرِ فرمان، تس زیرِ فرمان۔ کیٛاہ سون جانان، بوزن مےٚ سٲری، سوزن مےٚ یٲری، بوزن مےٚ سٲری، سوزن مےٚ یٲری، روزن مہربان، روزن مہربان۔ کیٛاہ سون جانان، وندٕ حض بہٕ زُو جان، وندٕ حض بہٕ زُو جان۔ تمام حمد، تمام تعریف، تمام شکر، تمام ثنا تتھ ذاتِ پاکس یُس نہ زاو کٲنٛسہِ، نہ زاس کانٛہہ، نہ زیس کانٛہہ، یُس یِمو ساروٕے چیٖزو نِش چھُ منزہ تہٕ پاک۔ دٔپِو بآوازِ بلند، سُہ گوٚو ذاتِ پاکِ حضرتِ اللہ جل ذکرہ جل جلالہ۔ دٔپِو لچھِ بٔدۍ، کرور بٔدۍ، اربہٕ بٔدۍ درود و سلام، درودن ہٕنٛز بٲرِش لا تحد، درود و سلام کُنہِ گِنتی ورٲے، کُنہِ شمار ورٲے، بر ذاتِ مقدس جناب حضرت محمد عربی صلی اللہ علیہ وسلم۔ دٔپِو یِم سٲنۍ رفیق پیغمبر صلی اللہ علیہ وسلم۔ دٔپِو یِم سٲنۍ شفیق پیغمبر صلی اللہ علیہ وسلم۔ دٔپِو بڑِ بڑِ پیغمبر خدا۔ بڑِ بڑِ ؤنِو۔ رسول خدا صلی اللہ علیہ وسلم۔ اِکوَٹہٕ ؤنِو، سٲنۍ زُو بٔنِکھ فدا، سٲنۍ جان بٔنِکھ فدا، سٲنۍ اولاد بٔنِکھ فدا، سون مول موج بٔنِکھ فدا۔ دٔپِو بڑِ بڑِ فدا، فدا، فدا أمِس نُنہٕ بٔنِس پیغمبرس پٮ۪ٹھ صلی اللہ علیہ وسلم۔ سارنٕے چھا یِہوٚے عقیٖدٕ؟ الحمدللہ۔ چونکہ آز چھُ 12ہِم تاریخ، حسبِ معمول چھِ أسۍ ییٚتہِ سمکھان۔ یہِ سعادت چھِ اَسہِ حٲصِل سپدان کہِ أزکہِ دۄہ چھِ أسۍ بالخصوص ذِکرِ نبی کران صلی اللہ علیہ وسلم۔ آز چھُ مےٚ اکھ موضوع آمُت دِنہٕ، مجلس مولود النبی صلی اللہ علیہ وسلم باعث خیر و برکت۔ مجلس مولود النبی صلی اللہ علیہ وسلم باعث خیر و، یہِ چھُ تِمن بوزُن یِم اَمِکۍ قٲیِل چھِ۔ قرآن مجیدٕچ آیہ کریمہ کٔر مےٚ تلاوت۔ مگر اکھ شوشہٕ آو کینٛہہ ٹایمہٕ پٮ۪ٹھ ترٛاونہٕ، یِم یِمن مجالسن تنقید کران چھِ، بلکہ شرک تہٕ بدعتُک کرٛٮ۪کہٕ نادہ تُلِتھ لوٗکن گمراہ کران چھِ۔ یُتھُے اکھ بوزِ سُہ مجلس مولودٕچ خیر و برکت، بوزِ سُہ یُس اَمیُک قٲیِل چھُ، لیکن بیٛاکھ طبقہٕ یُس چھُ، یُس منٛزَے درٛاو، یُس اَتھ مُنکِر چھُ، یِم چھِ زٕ الگ الگ چیٖز۔ اکھ گوٚو یُس قٲیِل چھُ، تِمن چھُ اَمیُک خیر برکت، تِم چھِ روحٲنی طور تہِ چھاوان، ظٲہری طور تہِ چھاوان، بٲطنی طور تہِ چھاوان۔ بیٛاکھ طبقہٕ گوٚو یُس شوشہٕ بٲزی، ییٚمہِ سۭتۍ سٲنۍ نوجوان وٕنکیٚنَس گُمراہ چھِ یِوان کرنہٕ، ڈالنہٕ چھِ یِوان، بدعت کِس ناوس پٮ۪ٹھ، شرکہٕ کِس ناوس پٮ۪ٹھ، تِہنٛدِ خٲطرٕ تہِ چھُ یہِ بوزُن ضروٗری کہِ مولود النبی صلی اللہ علیہ وسلم کیٛاہ گوٚو، مولود نبی کیٛاہ گوٚو صلی اللہ علیہ وسلم۔ چاہے میلاد شریف أسۍ ونو، چاہے مولود شریف أسۍ ونو، چاہے أسۍ ونو ولادت بسعادت صلی اللہ علیہ وسلم، یِم ترٛیٚشوَے الفاظ چھِ الگ الگ۔ ترٛیٚشوَے الفاظ چھِ، مولود ونو، میلاد ونو، ولادت ونو، چھِ یِم ترٛےٚ الفاظ، ترٛےٚ لفظ، مگر الگ الگ، مگر مفہوم تہٕ معنی کہِ اعتبار چھِ یِم کُنی۔ مفہوم تہٕ معنی کہِ اعتبار چھِ یِم، تُہۍ چھِو مےٚ کُن توجہ۔ مولود شریف، میلاد شریف یا ولادت، امیُک مطلب گوٚو پیدائشہِ ہُنٛد تذکرٕ کرُن، زینُک تذکرٕ کرُن۔ چاہے میلاد شریف أسۍ وۄنۍ ونو، یا مولود شریف أسۍ ونو، یا ولادت ونو۔ چھِ یِم ترٛےٚ لفظ الگ الگ، مگر مفہوم تہٕ معنی کہِ اعتبار چھِ یِم کُنی۔ امیُک مطلب گوٚو تذکرٕ کرُن پیدائشہِ ہُنٛد۔ کمیُک؟ یا زندگی ہٕنٛدۍ حالات بیان کرٕنۍ، یا پیدائشی وقتٕکۍ حالات بیان کرٕنۍ۔ أتھۍ چھِ ونان مولود، أتھۍ چھِ ونان میلاد، أتھۍ چھِ ونان ولادت صلی اللہ علیہ۔ کہِ انبیاء پننِس پیغمبر جناب رسول رحمت صلی اللہ علیہ وسلم سُہ تِہنٛدِ ولادتُک تذکرٕ کرُن۔ یِتھ پٲٹھۍ اللہ تعالیٰ ہن قرآن کریمس منٛز کوٚر کینٛہن پیغمبرن ہُنٛد تذکرٕ۔ حضرت یحییٰ علیہ السلام سٕنٛدِ ولادتُک تذکرٕ کوٚرُن۔ پٔتۍ پٲٹھۍ ؤنِو سبحان اللہ۔ حضرت عیسیٰ علیہ السلام سٕنٛدِ پیدائشہِ ہُنٛد تذکرٕ کوٚرُن۔ حضرت ابراہیم علیہ السلام سٕنٛدِ ولادتُک تذکرٕ کوٚرُن۔ حضرت موسیٰ علیہ السلام سٕنٛدِ پیدائشہِ ہُنٛد چرچہٕ کوٚرُن۔ حضرت یونس علیہ السلام ہُنٛد ذکر خیر کوٚرُن۔ حضرت یعقوب علیہ السلام ہُنٛد ذکر جمیل کوٚرُن۔ حضرت یوسف علیہ السلام سُنٛد تذکرٕ کوٚرُن۔ اور ییٚلہِ ارادٕ کوٚرُن بہٕ سوزن کائناتس کُن جناب محمد عربی۔ بڑِ بڑِ ؤنِو سبحان اللہ۔ ییٚلہِ اللہ تعالیٰ ہن ارادٕ کوٚر بہٕ سوزن رسول اعظم صلی اللہ علیہ وسلم کائناتس، تیٚلہِ سوٗزِن تس پیغمبر سٕنٛدِ برونٛہہ 124,000 پیغمبر، یِمن پیغمبرن تاکید کوٚرُن کہِ أمِس نبی سُنٛد کٔرِو تُہۍ پننٮ۪ن اُمتن منٛز خوب چرچہٕ۔ بڑِ بڑِ ؤنِو سبحان اللہ۔ یا بوٗزِو توجہ سان، بیٚیہِ غورٕ سان۔ 124,000 پیغمبر، 124,099 پیغمبر، یِم اللہ تعالیٰ ہن سوٗزۍ رسول رحمتن برونٛہہ۔ تُہۍ کٔرِو خوب چرچہٕ میٲنِس رسول رحمت صلی اللہ علیہ وسلم۔ میٲنِس محبوب سٕنٛدِ آمدُک کٔرِو تذکرٕ۔ حضرت آدم آو، أمۍ تہِ کوٚر۔ حضرت ابراہیم صٲب آو علیہ السلام، أمۍ تہِ کوٚر۔ حضرت نوح علیہ السلام آو، أمۍ تہِ کوٚر۔ حضرت یعقوب علیہ السلام آو، أمۍ تہِ کوٚر۔ حضرت یوسف علیہ السلام آو، أمۍ تہِ کوٚر۔ حضرت موسیٰ علیہ السلام آو، أمۍ تہِ کوٚر۔ حضرت عیسیٰ علیہ السلام آو، أمۍ تہِ دِژ اُمتس خبر نبی سٕنٛدِ آمدٕچ۔ عربستانے قاتل ٲسۍ حض روزان، بیٚیہِ ٲسۍ روزان ایکٹِو۔ مقابلہٕ چھُ، پٔرِو بڑِ بڑِ۔ عربستانے آو جان، میٖرک صٲب وَنان، عربستانے آو جان، چھُس نِشانہٕ الا اللہ، چھُس نِشانہٕ بہٕ پروانہٕ تس ہر آنہٕ، بہٕ پروانہٕ تس ہر آنہٕ، چھُس نِشانہٕ۔ اگر کٲنٛسہِ زبان تہٕ ٲس کھولنس تکلیف آسہِ گژھان، سُہ چھُ گۄناہ۔ پانس واتنٲیزیو نہٕ اذیت۔ اگر کانٛہہ آسہِ دپان نعت پرُن چھُ مےٚ پٮ۪ٹھ حق، اگر کٲنٛسہِ آسہِ امہِ سۭتۍ چھِ لطافت یِوان، امہِ سۭتۍ آسٮ۪س روحس تازگی سپدان، اگر کٲنٛسہِ ہُنٛد دِل آسہِ امہِ سۭتۍ، أمِس عشقِ نبی آسہِ یِوان، تتھ عشقس آسٮ۪س مرہم سپدان، سُے ٲسۍزیو مےٚ سۭتۍ پران بڑِ بڑِ۔ ہُم ٲسۍزیو نہٕ پران، تھٲیِو اتھس، سُہ گژھِ اتھس منٛز تھاوُن، اتھٕ زٕ تھاوُن گٔنڈِتھ تہٕ بِہُن ژھۄپہٕ کٔرِتھ۔ البتہ ییٚمِس امہِ سۭتۍ روحس تازگی سپدان چھےٚ، سُہ گژھِ مےٚ سۭتۍ پرُن بڑِ بڑِ۔ عربستان آو چھُس نشان، چھُس نشان پروان۔ تس ہر آن بہٕ پروان، تس ہر آن چھُس نشان، چھُس نشان۔ یِہوٚے تذکرٕ کرنس چھِ ونان مولوٗدِ شریٖف۔ کیٛاہ چھِ ونان؟ أتھۍ چھِ ونان میٖلادِ شریٖف۔ چھِنہ ونان یہِ کتہِ اوٚنُتھ؟ قرآنہٕ منٛز۔ کتہِ؟ وۄنۍ چھُ کٲنٛسہِ انہِ گوٚٹ۔ اوترٕ اوس کھوٚتمُت کُس تام نفرا۔ اہن حظ، وٕنکٮ۪س چھےٚ مایِکٕے تہِ، یِم چھِنہ گٮ۪وَن والٮ۪ن نِش تہِ، چھِنہ؟ یُس بہٕ اوترَے وَنان اوسُس۔ وٕنکٮ۪س ما چھُ کانٛہہ چیٖز ژھانٛڈُن؟ دوٚپُن، ہے، تراویح منٛز چھِو تُہۍ پَران یِم۔ ییٚلہِ أسۍ ذِکِر چھِنہ کَران، اللہ تعالیٰ سٕنٛز بَڑٲیی بجر چھِنہ أسۍ بیان کَران، خۄداے سٕنٛز بُزرگی چھِنہ أسۍ بیان کَران۔ ہے، یہِ کَتہِ اوٚن والکبریا؟ تُہۍ چھِوا اللہ، تُہۍ وٕچھِو، ییٚلہِ کٲنٛسہِ گَٹہٕ چھِنہ گژھان، ابو جہلَس ییٚلہِ گَٹہٕ گٔے نا، کتھ کٔرِو حظ مےٚ سۭتۍ۔ تٔمۍ وٕچھ زوٗنہِ گژھان سیوٚد زٕہِس۔ دوٚپُن، نعوذ باللہ، رسول رحمتو کوٚر سحر۔ گٹہٕ تہِ گٔے پوٚزُے۔ پونٛسہٕ تۄہہِ پٔتۍ کِنۍ تران، سُہ تہِ گوٚو پوٚزُے۔ مگر خۄداے سٕنٛدِ بُزرگی چھِ أسۍ بیان کران، خۄداے سُنٛد توحیٖد چھِ أسۍ بیان کران، خۄداے سُنٛد بجر چھِ أسۍ بیان کران۔ ژٕ کیٛازِ نیٚبٕرۍ کِنۍ ڈول وایان شرک شرک؟ ژٕ چھُکھ یہوٗد ایجنٹ۔ ژٕ چھُکھ خۄداے سٕنٛدٮ۪ن اسماء مبارکن تہِ اَسہِ وَنان، یہِ کَتہِ اوٚنوٕ؟ خۄداے سٕنٛز بُزرگی چھِ أسۍ بیان کران، یہِ کَتہِ أنِو؟ اگر ژےٚ آسہِ ہتھ پٔرمٕژ حضرت امیر کبیر میر سید علی ہمدانی علیہ رحمٰ اولادِ شریف، ژٕ وٕچھکھ یِمن اسماء مبارکن ہُنٛد، اَمہِ ذِکرِ ہُنٛد مطلب کیٛاہ چھُ؟ یہِ کَتہِ اوٚنُتھ؟ ژٕ کَتہِ آکھ؟ ژٕ تہِ وَن تہٕ ژٕ کَتہِ آکھ؟ ژٕ تہِ گژھ گۄڈٕ مٲلِس ماجہِ نِش پرٛژھنہِ، ژٕ وَن ژٕ کَتہِ آکھ؟ تُہۍ وٕچھِو گَٹہٕ، خۄداے سٕنٛز ذِکِر کَرنَس نِش ٲسۍ وَنان، ہَتو یہِ کَتہِ اوٚنُتھ؟ ہے، پونٛسہٕ تہِ ہا گٔے پوٚزُے، گَٹہٕ تہِ گٔے پوٚزُے، مگر یہِ گوٚو طوٗفان۔ تۄہہِ چھُو نہٕ کٔشیٖرِ منٛز علاج، تۄہہِ چھُو یِمن أچھن کرناوُن کُنہِ، وٕچھِو کُنہِ جایہِ کانٛہہ جان پہم ڈاکٹر، نتہٕ یِیِو اَسہِ نِش، أسۍ کرو روحٲنی علاج۔ تۄہہِ چھُو روحٲنی علاجٕچ ضروٗرت۔ تراویح منٛز ذِکِر کرنس نِش ٲسۍ وَنان، یہِ کَتہِ اوٚنوٕ؟ بیٛاکھ مولوی صٲب چھُ وَنان، دِوان چھُ سبحان اللہ۔ سبحان اللہ کیٛاہ گوٚو؟ پاک چھُ۔ ییٚتہِ وۄنۍ چھُو تُہۍ اَسہِ لاگان اللہ تعالیٰ سٕنٛز ذِکِر کرنس۔ وۄنۍ چھِ أسۍ خۄداے سٕنٛز بَڑٲیی بیان کران، تُہۍ چھِو اَسہِ اَتھ تہِ لاگان۔ ہتا پاسہِ خۄدا لوٗکو، تُہۍ وٕچھتو یِہٕنٛز اصلیت کیٛاہ چھِ۔ أسۍ چھِ خۄداے سٕنٛز بَڑٲیی بیان کران، یِم چھِ تَتھ تہِ وَنان، یہِ کَتہِ اوٚنوٕ؟ أسۍ چھِ سبحان اللہ وَنان، یِم چھِ تَتھ تہِ اَسہِ تنقیٖد کران، بیٚیہِ چھِ لاگان۔ بیٚیہِ چھِ، وۄنۍ وٕچھتو تُہۍ پانَے ازرو یہِ قرآن تہٕ حدیٖث، تُہۍ کیٛاہ چھِو کران تہٕ أسۍ کیٛاہ چھِ کران۔ تۄہہِ چھا سمجھ تران؟ یِہوٚے مجلس منعقد کرنس چھِ أسۍ ونان میلاد شریف، مولود شریف، ولادت بسعادت صلی اللہ علیہ وسلم۔ کیٛاہ سا وۄنۍ ہٮ۪کوا یہِ پٔرِتھ؟ بہٕ کتہِ ونہٕ؟ حضرت امام جلال الدین سیوطی، بڑِ بڑِ ؤنِو رحمت اللہ، بڑِ بڑِ ؤنِو رحمت اللہ۔ اگر کانٛہہ ؤریس چھُنہ اکی لٹہِ تران، دۄیہِ لٹہِ کٔرۍزیو۔ یُس مجلس منٛز یِوان نہٕ یوت چھُ، سُہ تہِ کٔرۍزیو۔ حضرت امام جلال الدین سیوطی علیہ رحمہ چھِ لیکھان، کیٛاہ چھِ فرماوان؟ یتھ گرس منٛز، گوٚو گرس منٛز تہِ ہٮ۪کو کٔرِتھ، یا وَن حظ بڑِ بڑِ۔ فرمووُکھ، یتھ گرس منٛز، یتھ مسجد منٛز، یتھ محلس منٛز امام الانبیاء صلی اللہ علیہ وسلمن ہُنٛد مولوٗد شریف پرنہٕ یی، تتھ گرس، تتھ محلس، تتھ مسجد چھِ أنٛدۍ أنٛدۍ اللہ تعالیٰ سٕنٛدِ رحمتٕکۍ ملک گیرٕ کران۔ تتھ گرس، توجہ، یہِ کُس چھُ وَنان؟ امام جلال الدین سیوطی رحمۃ اللہ علیہ، حضرت امام جلال الدین سیوطی رحمۃ اللہ۔ یتھ گرس، یتھ محلس، یتھ مسجد منٛز امام الانبیاء صلی اللہ علیہ وسلم ہُنٛد مولوٗد شریف پرنہٕ یی، تتھ گرس، تتھ مسجد، تتھ محلس چھِ اللہ تعالیٰ سٕنٛدِ رحمتٕکۍ ملک گیرٕ کران۔ بیٚیہِ یِم یِمن مجلسن منٛز بِہِتھ آسن، شمولیت آسہِ کٔرمٕژ، یِم رحمتٕکۍ ملک چھِ تِہنٛدِ خٲطرٕ دعایہِ رحمت سوزان۔ تِم ملک چھِ بڑِ بڑِ وَن حض۔ بوٗزتھا یہوٗدۍ ایجنڈا، ییٚتہِ نہ چلہِ نہٕ یہِ پروپیگنڈا۔ اَسہِ چھُ اوپ ژوپ ییٚتہِ حضرت امیر سُنٛد۔ اَسہِ چھُ اوپ ژوپ ییٚتہِ حضرت بلبل صٲبُن۔ اَسہِ چھُ اوپ ژوپ ییٚتہِ حضرت شیخ حمزہ مخدوم علیہ رحمت۔ ییٚتہِ چلن نہٕ یِم چانہِ تگن گٔری کینٛہہ۔ یِم ژھٔلۍ بٔلۍ کار چلن نہٕ چٲنۍ کینٛہہ، یہِ وسن نہٕ نکھٕ۔ کیازِ یہِ چھُ اَسہِ ایٖمانُک مسلہٕ۔ اصل توحیٖد وٲلۍ تہِ چھِ أسی۔ اصل توحیٖد وٲلۍ تہِ چھِ أسی۔ اور نبی سٕنٛدۍ پیروکار تہِ چھِ أسی۔ ژٕ کرکھ خٲلی خٲلی توحیٖد، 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 سُہ تہِ چھُنہٕ ژےٚ منٛز۔ سُہ توحیٖد تہِ لگہِ نہٕ کُنہِ یتھ نہٕ رسالت سۭتۍ آسہِ۔ تۄہہِ چھا سمجھ تران؟ وۄنۍ چھِ کانٛہہ ونان، ہے میٖلاد شریٖف، ہے یہِ چھُ بدعت، ہے گویا بدعت بیزار۔ ژےٚ چھے نہٕ پَیی یہِ کیٛاہ گوٚو؟ مولوٗد شریٖف، سُہ کیٛاہ سا گوٚو مولوٗد شریٖف؟ ژٕ دِوان اوس کوتاہ فخرٕ سان آسان وَنان، یہِ کُس چھُ؟ یِم کم چھِ؟ یِم چھِ کالہٕ پگاہ ونان، اَسہِ دِیِو ہٲیِتھ، اَسہِ دِیِو ہٲیِتھ۔ یِتھ پٲٹھۍ چھا یِوان ہیٚچھناونہٕ موبایلَن پٮ۪ٹھ؟ کِتھ پٲٹھۍ ہاوو تۄہہِ أسۍ؟ تۄہہِ چھُو نہٕ ہیٚچھمُتُے کینٛہہ۔ تُہۍ یِیِو سانٮ۪ن ادارن منٛز، سانٮ۪ن علماہن سۭتۍ کٔرِو رٲبطہٕ، تِم ہیٚچھناونو۔ ژٕ چھُکھ وۄنۍ بدل طریٖقہٕ ہیٚچھان، ژےٚ چھے نہٕ پتہ۔ ژٕ چھُکھ اَسے ونان، دِیِو ہٲیِتھ کَتہِ چھِ۔ پتہٕ چھُ اَسہِ پٮ۪وان ہاوُن، تَمہِ سۭتۍ چھُے ژےٚ علمس گژھان اضافہٕ، نتہٕ چھے نہٕ ژےٚ پانس پتہ۔ یِتھ پٲٹھۍ چھُنہٕ موبایلَن پٮ۪ٹھ یِوان ہیٚچھناونہٕ۔ تُہۍ کٔرِو رٲبطہٕ سانٮ۪ن ادارن سۭتۍ، سانٮ۪ن دارالعلومن سۭتۍ، سانٮ۪ن علماہن سۭتۍ، تِم ہیٚچھناونو تۄہہِ بہتر طریٖقس منٛز۔ ظٲہری درس تہِ دِنو تہٕ باطنی درس تہِ دِنو۔ بڑِ بڑِ ونان سبحان اللہ۔ تحریر کران امام جلال الدین سیوطی رحمہ اللہ۔ یِم اتھ مجلس منٛز شریک آسن، تِمن پٮ۪ٹھ چھِ یِم ملائک سوزان دعایہِ رحمت۔ فرمان، اکہِ دۄہ آو پرٛژھُن حضرت امام جلال الدین سیوطی رحمۃ اللہ، میلادُک موقعہٕ اوس، پرٛژھنہٕ آو کہِ حض شریعتس منٛز چھا میلاد مناوُن جٲیز؟ یہِ چھا قابل تعریف کِنہٕ مذموم؟ حضرت امام جلال الدین سیوطی رحمۃ اللہ علیہ دیُت جواب، فرمونکھ، مےٚ نزدیٖک، شاباش، بڑِ ؤنِو، بوز، کن تھٲیزِ یَلہٕ، سٕتھٕر کٔڑزِ نٮ۪بر، رۄپیَن ہُنٛد تھوٚپ کٔڑزِ نٮ۪بر، یہوٗدۍ ایجنڈا۔ بوز، بہٕ أسۍ وَنہو نہٕ تۄہہِ سۭتۍ ماہِ رمضان چھُ، مگر یِمن پٔتمٮ۪ن دۄہن منٛز تہِ کوٚروٕ تۄہہِ واریاہ حد پار۔ تُہۍ چھِو وۄنۍ اَسہِ خۄداے سٕنٛدِ، أسۍ چھِ اللہ تعالیٰ سٕنٛز بُزرگی بیان کران، خۄداے سٕنٛز ذِکر کران، منٛگہٕ منٛگہٕ کران پنٛنٮ۪ن گۄناہن، تۄہہِ کوٚروٕ وۄنۍ تَتھ پٮ۪ٹھ تہِ اٹیک۔ تُہۍ ما چھِو یَژھان ییٚتہِ گژھِ کانٛہہ نعرہ لَگُن؟ أسۍ دِمو نہٕ اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ دیٖنِ اسلامس پٮ۪ٹھ اکھ رَژھ تہِ زکھ واتناوُن۔ اَمی دیٖنِ اسلامٕکۍ حقیٖقی مُجٲہِد چھِ اہل سنت والجماعت۔ ہم نے عظیم قربانیاں دی ہے، وٕنکیٚنس تہِ چھِ دِوان اور آئندہ بھی دیں گے۔ پرٛژھنہٕ آو، جٲیز چھِ حض، قابل تعریف چھِ حض کِنہٕ مذموم؟ فرمونکھ، مےٚ نزدیٖک۔ یہِ چھُ فرماوان حضرت امام جلال الدین سیوطی رحمۃ اللہ علیہ۔ وارٕ بوٗزِو اور اَتھٕ زٕ تھوٚد تُلِتھ کٔرۍزیو پتہٕ پتہٕ سبحان اللہ۔ لولہٕ والٮ۪ن ہُنٛد سبحان اللہ۔ یِتھٮ۪ن یِمن شرپسند عناصرن گژھِ پھِنیُن یُن سانہِ سبحان اللہ کرنہٕ سۭتۍ۔ أسۍ کرو ذِکرِ خۄدا۔ ییٚلہِ ژےٚ ذِکرِ خۄدا سۭتۍ چھی تکلیف واتان، تیٚلہِ بَر ژٕ کنن سٕتھٕر۔ دوٚپُن، مےٚ نزدیٖک میلاد اللہ۔ مےٚ نزدیٖک میٖلاد کِس موقعس پٮ۪ٹھ لُکھ جمع کرٕنۍ، قرآن مجیدٕکۍ میسر آیات تلاوت کرٕنۍ، نبی رحمت صلی اللہ علیہ وسلم ہٕنٛدِ ولادتُک تذکرٕ کرُن، اتھ پٮ۪ٹھ احادیث مبارک بیان کرٕنۍ، حٲضرن ہٕنٛدِ خٲطرٕ دسترخوان ترٛاوُن، تِہنٛدِ خٲطرٕ کھٮ۪ن چٮ۪نُک انتظام کرُن، یہ سب میرے لیے بدعت حسنہ ہے اور یہ ثواب کی چیز ہے۔ میٖلاد پرنسٕے یوت نہٕ کینٛہہ، تٔمۍ دیُت دسترخوانس تہِ جواز، تٔمۍ دیُت کھیٛاناونس تہٕ چاناونس تہِ جواز۔ تۄہہِ چھوا میٲنۍ کتھ سمجھ تران؟ فرماوان حضرت شاہ ولی اللہ محدث دہلوی رحمت اللہ علیہ فرماوان، بہٕ اوسُس اکہِ دۄہ مکہ المکرمس منٛز۔ شاباش، کتہِ اوسُس؟ از چھُنا موضوع یی۔ شاباش، موضوع چھُ مجلس مولود النبی صلی اللہ علیہ وسلم باعث خیر و برکت۔ شاہ ولی اللہ محدث دہلوی رحمت اللہ علیہ فرماوان، اکہِ دۄہ اوسُس بہٕ مکہ المکرمس منٛز، اتفاقاً اوس 12 ربیع الاول۔ شاباش، اتفاقاً اوس۔ از چھُ تتہِ نجدی دور، تتھ کیٛاہ کرو؟ از چھُ تتیُک بادشاہ تہِ تہِ کران۔ یِم شیطٲنی کامہِ چھِ۔ چھنا؟ چھِنا بوزان أسۍ وٕنکیٚس؟ وٕنکیٚنس ما چھُ کینٛہہ پردس تل؟ وٕنکیٚنس ما چھُ کینٛہہ ژھایہِ؟ بجہِ بجہِ کٔرِو حض مےٚ سۭتۍ کتھ۔ ما چھُ کینٛہہ ژھایہِ؟ زِندٕ پٲٹھۍ کٔرِو کتھ، زِندٕ پٲٹھۍ۔ بجہِ بجہِ چھا ژھایہِ کینٛہہ؟ بہٕ ما چھُس غلط ونان؟ دپان اتفاقاً اوس 12 ربیع الاول، شاہ ولی اللہ محدث دہلوی علیہ رحمہ فرماوان، بہٕ اوسُس مکہ المکرمس منٛز، تٔتھۍ جایہِ اوسُس موجود، یتھ جایہِ تشریف آور سپُد جناب محمد عربی صلی اللہ علیہ وسلم۔ بہٕ اوسُس مولود شریف چہِ جایہِ، بہٕ اوسُس مولود شریف چہِ جایہِ حٲضِر۔ أتی لٔج 12 ربیع الاول دۄہ مجلس۔ اتھ مجلس منٛز آو پرنہٕ مولود نبی صلی اللہ علیہ وسلم۔ اتھ مجلس منٛز آو پرنہٕ مولود نبی صلی اللہ علیہ وسلم، یعنی میلادٕچ مجلس سجے، مولودٕچ مجلس سجے مکہ المکرمس منٛز، تتھ جایہِ یتھ جایہِ تشریف آور سپُد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ شاہ ولی اللہ محدث دہلوی رحمت اللہ علیہ فرماوان، بہٕ روٗدُس یِمن مجلس والٮ۪ن تھرِ تھرِ وٕچھان، بہٕ روٗدُس یِمن غورٕ سان وٕچھان، مےٚ وٕچھ یِمن پٮ۪ٹھ انواراتن ہٕنٛدۍ تجلیات نٲزِل سپدان۔ بڑِ بڑِ ونو سبحان اللہ۔ اما مےٚ دوٚپ، یِم سا یِم کِتھۍ سا انوارات گٔے یِمن پٮ۪ٹھ ظٲہِر، یِم کِتھۍ سا تجلیات؟ ییٚلہِ مےٚ غورٕ سان وٕچھ، غورٕ سان وٕچھ، مےٚ توٚگ بوزُن، یِم چھِ ملٲیِک اتھ مجلس منٛز شریٖک۔ صلی اللہ علیک یا رسول۔ قسم چھے یُتُے پرکھ نہ لول صاحب۔ صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ وۄنۍ یتھ گرس منٛز، شاباش، یتھ مسجدِ منٛز، یتھ محلس منٛز مولودِ شریف پرنہٕ یی، یہِ بوٗزِو تۄہہِ، اتھ مجلس منٛز چھِ ملٲیِک تہِ سپدان شریٖک۔ بڑِ بڑِ ؤنِو، کم سپدان شریٖک؟ وۄنۍ ما چھُس یہِ بہٕ ونان؟ بڑِ ؤنِو حظ۔ فرماوان حضرت امام جوزی رحمۃ اللہ علیہ، بوٗزِو برکت۔ فرماوان میلاد شریف کہِ مجلسہِ سۭتۍ، شاباش، یا وۄنۍ ووٚن مےٚ مولودِ شریف ؤنۍتو، میلاد شریف ؤنۍتو، ولادت ؤنۍتو، لفظ چھِ یِم الگ الگ، مگر مفہوم تہٕ معنی کہِ اعتبار چھِ یِم۔ فرمووُکھ، میلاد شریف یا مولود شریف کِچ برکت چھےٚ یہِ۔ وۄنۍ کم چھِ ہاوان یہِ برکت؟ یِم یِمن مجلسن سۭتۍ لوے کھوے تھاوان آسن، یِم یِمن مجلسن ہٕنٛدۍ قٲیِل آسن، یِم یِمن مجلسن ہٕنٛدۍ عاشق آسن، یِم لولہٕ وٲلۍ آسن۔ سمندرُک آب چھا میوٗٹھ کِنہٕ ٹیوٚٹھ؟ یہِ ترِ تس فِکرِ یُس سمندرس منٛز وسہِ۔ نیٚبرٕ کنہِ کِنارس پٮ۪ٹھ بِہِتھ یِم آسن، تِمن کتہِ ترِ فِکرِ؟ سمندر ہایہِ تِمن پٔتۍ کِنۍ رنٛگ اکھ، مگر ییٚلہِ تتھ منٛز وسو، ادٕ ہیٚکہِ سُہ وٕچھِتھ امیُک رنٛگ کیٛاہ چھُ۔ تۄہہِ چھا حظ میٲنۍ کتھ سمجھ تران؟ دوٗرِ دوٗرِ یِم باقٕے چیٖز کرٕنۍ، تصور چھُ یِوان غلط دِنہٕ۔ بیٛاکھ درٛاو کُس تامَتھ، سُہ چھُ گرِ کوٗنَس منٛز آسان بِہِتھ، موبایلہٕ آسان برونٛٹھ کَنہِ تھوٚومُت، دربٕدر تہٕ کھار گوٚمُت، سُہ چھُ سانٮ۪ن عٲلمَن کران تنقیٖد۔ بدعتی، شرکی، مشرک، کیٛاہ تام کیٛاہ تام۔ تۄہہِ چھو پَے یِم کیٛازِ چھِ یِم نعرٕ دِوان؟ یہِ کیٛازِ چھِ یِم وَنان؟ ژٕ چھُکھا توحیٖد وول؟ چھُکھا ژٕ؟ ژٕ چھُکھا پانَس وَنان توحیٖد وول؟ توحیٖد وٲلِس نا گژھِ نا آسُن خوفِ خۄدا وغٲر بیٚیہِ کٲنٛسہِ ہُنٛد خوف۔ وَلہ نیرٕ نٮ۪بر، کر طاغوٗتی نظامس خلاف کتھ۔ پکھ پکھ۔ چھُیا دم، کۄٹھٮ۪ن چھُیا ہوش؟ نیر بوبس یہِ پرٛژھِتھ دۄدٕ گولا دی۔ وَلہ کر طاغوٗتی نظامس خلاف کتھ، نتہٕ وَن کتٮ۪تھ چھُ کرُن پھاسہِ ہُنٛد پھنٛد، اگر پتھ ہٹیوس گردن ژٔٹزٮ۪م، نتہٕ ژٹے تٔتی۔ یُس توحیٖد وول آسہِ، سُہ نہ کھوژِ نہٕ خۄدایَس۔ توحیٖدُک گۄڈٕنیُک درس چھُ یہِ کہِ خوفِ خۄدا وغٲر گژھِ نہٕ بیٚیہِ کٲنٛسہِ ہُنٛد خوف آسُنُے۔ بوٗزتھا؟ بوبس پرٛژھ۔ بیٛاکھ اوسُم مُفتی صٲبا کُس تامَتھ درٛامُت، سُہ اوسُم سڑکہِ پٮ۪ٹھ بِہِتھ، زَن ٲسِس کٲلۍ کٮ۪تھ الیکشن، زَن اوس تٔمِس ووٹ منٛگٕنۍ لُکن، سُہ اوس سڑکہِ پٮ۪ٹھ لُکن منٛز تقریٖر کران۔ دیٖنس کیٛاہ سا مذاقا بنوو یِمو۔ مگر مےٚ پیوٚو پتہٕ یاد شیخ العالم رحمت اللہ علیہ۔ تٔمۍ ووٚن، علمہ پوٚرمو نفسٕکہِ ہوسَے، ژھلس چھِ زاگان أکِس اکھ۔ تۄہہِ چھا باسان أسۍ چھِ خاصے، تتہِ ہا مۄکلہِ ساسہِ منٛز۔ دوٚپُن، پران پران تہٕ پر گٔیے، تِم کھر گٔیے کِتابہٕ بورا ہٮ۪تھ۔ یِم دِلہٕ نِش باخبر گٔیے، تِمے نر گٔے فضل تہٕ عطا ہٮ۪تھ۔ گژھ، اگر دۄد چھُتھ چوٚمُت ماجہِ ہُنٛد، اگر توحیٖد دِلس منٛز چھُے، وَلہٕ کر طاغوٗتی نظامس خلاف کتھ، وَلہٕ کر ظُلمس تہٕ جبرس خلاف کتھ۔ یہِ چھُے نا حدیث مبارک، فرمو رسول کریم صلی اللہ علیہ وسلم۔ یہِ صحیح حدیث چھُے، ظٲلمس تہِ کر مدد، مظلوٗمس تہِ کر مدد۔ ظٲلِم رُکاوُن ظُلمہٕ نِش۔ وَلہٕ نیر، یہِ چھُے فرمانِ نبی صلی اللہ علیہ وسلم۔ کوٗنس منٛز چھُکھ شرک، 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 شرک لوگُت اَتٮ۪تھ۔ کوتل ٹھوٗل کھےٚ۔ بے ادبہٕ کولہٕ۔ قوم کوٚرُو ییٚتہِ گُمراہ۔ أسۍ ٲسۍ صحیح تہٕ سیٚزِ وَتہِ پکان۔ اَسہِ ٲس کٲشرٮ۪ن اَکٕے رَز۔ ییٚتہِ اوس کٔشیٖرِ منٛز بہار۔ ییٚتہِ اوس فضا۔ ییٚتہِ اوس حیا۔ یہِ سورُے کوٚروٕ مِلیو مےٚ تۄہی۔ پنُن پان بارسس اننہٕ خٲطرٕ دِتُکھ ییٚتہِ نوٚو تصور۔ سون ہیوٗ توحیٖد کُس کرِ بیان؟ أسۍ چھِنہٕ صُبحٲے نُن چایہِ لاگان اَتھَے تیٖتِس کالس، ییٖتِس کالس نہٕ گۄڈٕ اورادِ شریٖفہ تہِ پرو أسۍ۔ اورادِ فتحہ پرو۔ أسۍ چھِنہٕ صبحُک آغازٕے تیٖتِس کالس کران، ییٖتِس کالس نہٕ دعایہِ صبحس منٛز پرو، سبحان اللہ و بحمدہ، سبحان اللہ العظیم و بحمدہ، استغفر اللہ و اتوب الیہ۔ ژےٚ چھُے نا گاش؟ ژےٚ چھے نا پتہ یِم کۭتیاہ جامع کلمات چھِ؟ کیٛاہ ڈرامہ لوگُت ییٚتہِ کٔشیٖرِ منٛز؟ گرِ بِہِتھ چھِنہٕ بوبس نِش کتھٕ گژھان، وَلہٕ کر طاغوتی نظامس خلاف کتھ۔ وَلہٕ کٔشیٖرِ منٛز یوٗتاہ ظُلُم چھُ، نیرٕ نٮ۪بر۔ پکو۔ کھوژان کیٛازِ چھُکھ؟ یا دال بتہٕ ما کھیاناونم راجستھانس منٛز توحیٖد والیا؟ یِہوٚے توحیٖد چھُ یا دِلس منٛز؟ ژوٗرٕ کٔرۍ کٔرۍ چھےٚ وۄل آمٕژ۔ کٔشیٖر کٔروَن تباہ، کٔروا ژھۄپہٕ کِنہٕ ہیٖر گۄگُل کھالو؟ سانٮ۪ن عٲلمن ہُنٛد ناو گژھِ ٲس چٔلِتھ ہیوٚن۔ علماء اہل سنتس خلاف ہرگز کرو نہٕ أسۍ کٲنٛسہِ گُستٲخی برداشت کینٛہہ۔ ہم نے قربانیاں دی ہے۔ توحیٖد وٲلۍ چھِ أسۍ۔ أسۍ چھِ خۄداے سٕنٛدِس توحیٖدس پٮ۪ٹھ۔ أسۍ چھِ خۄداے سُنٛد خوف دِلس منٛز تھاوان۔ اَسہِ چھُ عشقِ محمد رسول اللہ۔ ژٕ ژھانٛڈ وتھ۔ ژٕ کر غور و فکر پانس پٮ۪ٹھ، ژٕ چھُکھ اَتہِ مُسلمان کِنہٕ کِہیٖنۍ، ژٕ چھُکھ اَتہِ دٲیرس منٛز کِنہٕ کِہیٖنۍ۔ وَلہٕ پکھ، یُس توحیٖد وول آسہِ، کھوژیا سُہ؟ تُہۍ تہِ حض چھِو بڑِ بڑِ ؤنِو حض۔ بہٕ چھُس نا برونٛہہ، ؤنِو۔ توحیٖد وول کھوژیا؟ اَن توف، اَن نیٚبرٕ کنہِ کُس ظٲلِم تہٕ جٲبِر چھُے۔ تھاو تمام پی ایس اے پرچہٕ تیار۔ عمر بھر کے لیے بھر مےٚ جیل۔ اگر نہٕ گھنٹہ گھرس منٛز تہِ یی ووٚنمے، تیٚلہِ دٔپزم ژٕ چھُکھ نہٕ مُسلمان کینٛہہ۔ وۄنۍ کتھ ایوانس منٛز چھے کتھ کرٕنۍ؟ اگر نہٕ کلمہ توحیٖدٕچ دعوت دِژٕم، تیٚلہِ ؤنزم ژٕ چھُکھ نہٕ مُسلمان کینٛہہ۔ شرک، شرک چھُکھ لاگان گرِ بِہِتھ، ژےٚ چھُے نہٕ دمٕے، نکلو باہر۔ تَلہ کر وَلہٕ وَن مظلوٗم قومٕچ کتھ۔ نبی رحمتو فرموو صلی اللہ علیہ وسلم۔ صحابیس فرمووُکھ، ییٚلہِ ژٕ وٕچھکھ میانہِ اُمتُک حال، تِم بہرن نہٕ ظٲلمس ظٲلم وننس۔ کۭتِس کرکھ انکار؟ تِم بہرن نہٕ ظٲلمس، بڑِ ونوس، تِم بہرن نہٕ ظٲلمس ظٲلم وننس۔ تِہنٛزٕ مجلسہٕ کٔرزِ ترک۔ یہِ کۄسہٕ حکمت عملیہ کٔرٕو تیار؟ ژھۄپہٕ کیازِ گٔیو زبانن؟ چٲنٛٹۍ کیازِ کٔرِو بنٛد؟ تِم شہیٖد مزار گوٚوا مٔشِدٕے؟ تِم جوان گوٚوا مٔشِدٕے؟ شرک شرک تہٕ مشرک مشرک ونُن چھُ سہل، یہِ چھُ سہل۔ تۄہہِ چھا پَے، توحیٖد والٮ۪ن ہُنٛد نِشان چھُ آسان بدل۔ توحیٖد وٲلۍ تہِ أسی۔ ہاں، توحیٖد وٲلۍ تہِ اور نبی سٕنٛدۍ عاشق تہِ أسی۔ اگر کلمہ حقس کانٛہہ آبیٲری کرن وٲلۍ چھِ، اگر کلمہ حقس کٲنٛسہِ آبیٲری کٔر اور کران آے تہٕ اور کران چھِ، تِم چھِ صرف تہٕ صرف اہل سنت والجماعت وٲلۍ۔ اَسہِ چھُنہٕ زانٛہہ تہِ پننیو اغراض و مقاصدو خٲطرٕ کٲنٛسہِ برونٛہہ کنہِ سر خم کوٚرمُت، نہ کرو۔ اَسہِ چھُ اوپ ژوپ حضرت امیر کبیر سُنٛد۔ امام جوزی فرماوان، بڑِ بڑِ ؤنِو رحمت اللہ، تُہُنٛد تہِ گژھِ یِہوٚے جذبہٕ تھاوُن۔ بوٗزتھا؟ سانہِ قضہُک مٲلِک چھُ، خٲرٕ شرُک مٲلِک چھُ، کوئی کچھ نہیں بگاڑ سکتا ہے۔ چٲنِس مس والس ہیٚکہِ نہٕ زکھ وٲتِتھ، ییٖتِس کالس نہٕ خۄداے سُنٛد منشا آسہِ۔ پتہٕ ییٚلہِ واتی تہِ، سُہ تہِ آسہِ خۄداے سُنٛدُے منشا۔ یُس تَمہِ منٛز کڑِ، سُہ تہِ آسہِ خۄداے سُنٛدُے منشا۔ امام جوزی رحمۃ اللہ علیہ فرماوان، میلاد شریف، وۄنۍ دوٚپ مےٚ میلاد، مولود، ولادت، یہِ چھُ، امہِ کہِ برکت سۭتۍ چھِ لُکھ، شاباش، کٔرٕن نا مجلس منعقد، فرمووُکھ ؤری کِس ؤریَس چھُ امن امانس منٛز روزان۔ اے بڑِ بڑِ کر حض سبحان، وۄتھ حض نیر حض گرٕ۔ بڑِ بڑِ وَن حض سبحان اللہ۔ تُہۍ چھِو نہٕ کُنہِ وِزِ نمیتٕے سمجھان، بڑِ زورٕ سۭتۍ۔ امہِ کہِ برکت سۭتۍ، مولود کہِ برکت سۭتۍ چھُ پوٗرٕ ؤریَس امن امانس منٛز روزان۔ اور بیٚیہِ چھےٚ تٔمِس شخصس خٲطرٕ خوشخبری یہِ کہِ تٔمۍ سٕنٛدۍ سٲری حاجت گژھن پوٗرٕ۔ تۄہہِ چھا سمجھ تران؟ ہاں۔ فرماوان حضرت امام جلال الدین سیوطی رحمۃ اللہ علیہ، بس ٲخری واقعہ۔ اَمہِ پتہٕ چھُ اَسہِ ختمِ شریٖف پَرُن، مےٚ چھِ تَتہِ پتہ۔ انشاءاللہ پَرو أسۍ سُہ تہِ اَصٕل۔ بامبرِزیو نہٕ کینٛہہ۔ فرماوان، بغدادس منٛز اوس اکھ تٲجر اکھ۔ شاباش، کیٛاہ اوس؟ یِہوٚے تٲجر اوس عاشقِ رسول۔ اللہ، کیٛاہ اوس؟ یِہوٚے تٲجر اوس عاشقِ رسول صلی اللہ علیہ وسلم۔ کنڈٮ۪ن منٛز چھُ پھوٚلمُت گۄلابا محمد۔ تلہ پر لولہٕ سان۔ اگر چھے عشقٕچ زٕج دِلس منٛز، کنڈٮ۪ن منٛز چھُ پھوٚلمُت گۄلابا محمد۔ وُچھُن یُتھ گۄلابا بوٚڑ ثوابا محمد۔ رسولِ خدا آفتابُک نمونہ، نمونہ مۄلُل لاجواب محمد۔ دِنس بخشنس منٛز تس نہٕ کانٛہہ حسابا۔ تُہۍ چھِو حظ اُمید سان آمٕتۍ؟ تیٚلہِ حظ کٔڑِو اَتھٕ نٮ۪بر۔ از چھُنہ یہِ مجلسِ نبی صلی اللہ علیہ وسلم۔ تیٚلہِ حظ کٔڑِو اَتھٕ نٮ۪بر۔ نہ حظ کٔڑِو اَتھٕ نٮ۪بر۔ سٲری حظ، سٲری تُلِو تھوٚد۔ کٲنٛسہِ ما شرم گژھان؟ آ، اگر کٲنٛسہِ شرم گژھان آسہِ، تَتھ کیٛاہ وَنہٕ بہٕ تیٚلہِ؟ مگر ییٚمِس نہٕ شرم تہِ گژھان چھےٚ نبی صلی اللہ علیہ وسلم سٕنٛدِس دربارس منٛز اَتھٕ وہراونس، سُہ وہرایہِ تُلہِ اَتھٕ تھوٚد۔ أتی وَنہِ دِنس بخشنس منٛز تس نہٕ کانٛہہ حسابا، حسابس اندر بے حسابا محمد، حسابس اندر بے حسابا محمد۔ فرمان، بغدادس منٛز اوس تاجر اکھ، یِہوٚے تاجر اوس مشہوٗر، یِہوٚے تاجر اوس عاشقِ رسول صلی اللہ علیہ وسلم۔ یہِ اوس پرٛٮ۪تھ ؤری گرس منٛز مولوٗدٕچ مجلس تھاوان، یہِ اوس پرٛٮ۪تھ ؤری گرس منٛز اکہِ دۄہ میٖلادٕچ محفل تھاوان، یہِ اوس مولوٗدِ شریٖفٕچ مجلس تھاوان۔ کاش اسہِ ترِ فکرِ مولوٗدِ شریٖفٕچ عظمت کیٛاہ۔ واللہ أسۍ کرو سٲری پننٮ۪ن گرن منٛز۔ کٔرِو حظ بڑِ بڑِ ؤنِو سبحان اللہ۔ فرماوان، أمِس اوس ہمسایہ اکھ۔ کیٛاہ اوسُس؟ مگر یہِ اوس یہوٗدۍ۔ ہمسایہِ اوس۔ تُہۍ وٕچھِو برکات کیٛاہ چھِ اَمِکۍ۔ فرماوان، یہِ اوس یہوٗدۍ۔ امام جلال الدین سیوطی علیہ رحمہ فرماوان، أمِس شخصس ووت یہِ دۄہ، أمِس تاجرس ووت یہِ دۄہ، أمِس عاشقِ رسولس ووت یہِ دۄہ صلی اللہ علیہ وسلم، ییٚمہِ دۄہ یہِ گرس منٛز مولوٗدٕچ محفل تھاوان اوس۔ فرماوان، ییٚلہِ اَتہِ چِکل چاو لوٚگ، ییٚلہِ اَتہِ وۄسہٕ درٛۄسہٕ لٔج، ییٚلہِ اَتہِ یُن گژھُن لوٚگ، ییٚلہِ أمۍ سجاوُن ہیوٚت پنُن گرٕ، ییٚلہِ أمۍ مہمان ہیٚتۍ اَنٕنۍ، ییٚلہِ أمۍ مولوٗد خوان ہیٚتۍ اَنٕنۍ۔ اللہ۔ گاڈ جارس چھو تۄہہِ کٔمی۔ بڑِ بڑِ وَن حظ سبحان اللہ۔ ییٚلہِ أمۍ مولوٗد خوان ہیٚتۍ اَنٕنۍ، یہوٗدۍ کیٛاہ چھُ؟ ہمساے۔ یِمو سۭتۍ ٲسۍ بٲژ زٕ۔ کیٛاہ ٲسۍ؟ یِمو کوٚر پانہٕ ؤنۍ کتھا، یِمن کیٛاہ سا لٔج؟ چھُنہ مشرف تہِ بعض وقتہٕ۔ خاندارن ووٚننس، دوٚپنس، یہِ چھُنہ سُے دۄہ؟ یہِ چھُنہ اَمہِ دۄہ پننِس نبی سُنٛد دۄہ مناوان؟ یہِ چھُنہ اَمہِ دۄہ پننِس نبی صلی اللہ علیہ وسلم سٕنٛدِ یِنٕچ خوشی مناوان؟ یہِ چھُنہ تِہنٛدِ آمدٕچ خوشی مناوان؟ از چھُ أمِس سُے دۄہ۔ اللہ۔ امام جلال الدین سیوطی علیہ رحمہ فرماوان، یُتھُے أمۍ یہِ مناظر وٕچھ تہٕ بیٚیہِ ووٚننس خاندارن، دوٚپنس، یاد چھُے نا، یہِ چھُنہ ؤری پتہٕ ؤری کران، یہِ چھُنہ پننِس نبی صلی اللہ علیہ وسلم سُنٛد دۄہ مناوان، یہِ چھُنہ تِہنٛدِ آمدٕچ خوشی مناوان، یِم چھِنہ اَتہِ تس سُنٛد تذکرٕ کران، تِہنٛدِ ولادتُک ذکر کران۔ فرماو، ییٚلہِ أمِس یہِ خاندارن ووٚن، بیٚیہِ ییٚلہِ أمۍ یہِ رونق وٕچھ، اَتہِ گرُک سورُے یہِ چِکچاو وٕچھ، باقٕے چیٖز وٕچھ، یُن گژھُن وٕچھ، فرماوان، أمۍ سٕنٛدِس دِلس منٛز بڑے عظمت رسول رحمت صلی اللہ علیہ وسلم۔ أمِس یہوٗدی بایہِ ہیوٚتُن عشق پٲدٕ سپدُن، أمِس سپُد محبت۔ ہے، کیُتھ نبی چھُ صلی اللہ علیہ وسلم یِمن، وٕچھ کمہِ طریٖقہٕ چھِ یِم پننِس نبی سُنٛد ذِکرِ خیر کران۔ بڑِ بڑِ ونو سبحان۔ فرماوان، یہِ بیٖٹھ اللہ۔ أمۍ روٚٹ یِہوٚے تصورہ۔ ذہنس، دِلس تہٕ دٮ۪ماغس منٛز روٚٹُن کیٛاہ؟ رسول رحمت ہُنٛد۔ اَمہِ میٖلادُک تصورہ روٚٹُن۔ امام جلال الدین سیوطی علیہ رحمہ فرماوان، یہِ شیٚنٛگۍ۔ بڑِ بڑِ ؤنِو۔ تُہۍ ما شیٚنٛگِو؟ تُہۍ چھِو ہُشارٕے۔ فرماو یہِ شیٚنٛگۍ۔ شاباش۔ فرماوان ییٚلہِ یہِ شیٚنٛگۍ، أمِس چھُ تصور یِہوٚے۔ فرماوان یہِ چھےٚ یہوٗدی باے وٕچھان خوابس منٛز أمۍ سٕے تٲجرٕ سُنٛد گرٕ۔ گوٚو سبحان اللہ۔ ہے بڑِ بڑِ ؤنِو حظ۔ ہفتہٕ کِس ہفتس چھِ أسۍ آسان پران، راتھ دۄہس تہِ ترٛےٚ مجلس، بیٚیہِ چھِ وٕنکیٚنس تہِ پران۔ یہِ چھِ خۄداے سٕنٛز عنایت آسان۔ تُہۍ تہِ پٔرِو بڑِ بڑِ، بڑِ بڑِ ؤنِو سبحان اللہ۔ فرماو، ییٚلہِ أمۍ خواب وٕچھ، خوابس منٛز وٕچھ أمۍ أمۍ سٕے سوداگر سُنٛد گرٕ۔ کٔمِس سوداگر سُنٛد؟ اَتہِ کیٛاہ اوس أمِس آز؟ أمِس اوس میٖلاد شریٖف۔ یِہوٚے چھُنہ موضوع مےٚ۔ مجلسِ مولود النبی صلی اللہ علیہ وسلم باعث خیر و برکت۔ فرماوان، أمۍ وٕچھ أمۍ سٕے سوداگر سُنٛد گرٕ، أمۍ وٕچھ سوداگر سُنٛد گرٕ خوابس منٛز نوٗرٕ سۭتۍ معموٗر سپُدمُت۔ أمۍ وٕچھ منور گوٚمُت أمِس سوداگر سُنٛد گرٕ۔ أتی پران مےٚ پیٚیہِ اچانک نظر، اورٕ اوس سوار اکھ یِوان۔ کیٛاہ اوس یِوان؟ مگر جاہ و جلال سان، بڑٕ شانہٕ سان۔ فرماو، أمۍ سٕے ٲسۍ أنٛدۍ أنٛدۍ ملک گتھ کران، أمۍ سٕے ٲسۍ صحابہ با ادب کھڑا۔ ییٚلہِ یہِ سوار پکان اوس، أمِس ٲسۍ دۄشوٕنی طرفن لُکھ گتھ کران، تِم ٲسۍ نغمہٕ اکھ پران۔ بہٕ ٲسٕس یہِ خوابس منٛز وٕچھان۔ کیٛاہ ٲسۍ پران؟ دوٚپُن، تِم ٲسۍ أمِس سوارس پران، صلی علی نبینا، صلی علی شفیعنا، صلی علی محمد، صلی علی نبینا، صلی علی محمد، صلی علی شفیعنا، صلی علی محمد۔ امام جلال الدین سیوطی علیہ رحمہ فرماوان، یہِ یہوٗدی مستورات چھِ یہِ خواب وٕچھان، فرماوان، أمۍ وٕچھ خوابس منٛز یہِ گُرۍ سوار، یہِ شاہ سوار، بڑٕ شان و شوکت سان، جاہ و جلال سان، أمِس تٲجرٕ سُنٛد گرٕ اژان۔ بڑِ بڑِ حظ، بڑِ بڑِ، بڑِ بڑِ۔ بڑِ بڑِ حظ، بڑِ بڑِ، بڑِ بڑِ۔ أمِس تٲجرٕ سُنٛد گرٕ اژان۔ فرمان، ییٚلہِ یہِ بیٚیہِ اوس أمِس سۭتۍ یِم صحابہ ٲسۍ، یِم ٲسۍ پران، صلی علی نبینا، صلی علی محمد، صلی علی شفیعنا، صلی علی۔ فرمان، أمِس سوداگر سُنٛد گرٕ گوٚو آفتابہٕ کھۄتہٕ زیادٕ روشن۔ شاباش، أمِس سوداگر سُنٛد گرٕ گوٚو۔ امام جلال الدین سیوطی علیہ رحمہ فرماوان، یہِ چھِ یہِ خوابسٕے منٛز وٕچھان، اَتہِ سپدے وۄنۍ مجلس۔ شاباش، اَتہِ سپدے، یعنی یۄس ہُتہِ مجلس ظٲہری چھےٚ، سۄ لٔج أمِس بٲطِنی۔ یہِ چھُ دردستِ حضرتِ خۄدا صٲب ہیٚکہِ کینٛہہ تہِ کٔرِتھ، کِنہٕ ژےٚ چھُے وۄنۍ تَتھ پٮ۪ٹھ تہِ شک؟ اَدٕ کیٛاہ چھُے، ژےٚ چھُے تَتھ پٮ۪ٹھ تہِ شک۔ اگر نہٕ ژےٚ تَتھ پٮ۪ٹھ شک آسی، تیٚلہِ وَن، ہٮ۪کہٕ نہٕ ژٕ اولیاء کرامن ہٕنٛدٮ۪ن کراماتن انکار کٔرِتھ، کیٛازِ یہِ عطٲیی کَتہِ پٮ۪ٹھ چھےٚ؟ یۄس خۄداے سٕنٛز عطٲیی چھےٚ نا آسان، سۄ تہِ چھےٚ آسان ڈِفرنٹ۔ سۄ تہِ چھَنہٕ عام لُکن سمجھ یِوان۔ تۄہہِ چھا میٲنۍ کتھ سمجھ یِوان؟ فرماو، أمِس سپدے خوابسٕے منٛز گٔے اَتہِ سوداگر سٕنٛدِ گٔیہِ یہِ مجلس اختتام۔ فرماوان، یۄس اوٚتامَتھ یور شاہ سوارہ جاہ و جلال سان، شان و شوکت سان أمۍ وُچھ اور اژان، یہِ پنُن لشکر ہٮ۪تھ، یِم ٲسۍ یہِ نغمہٕ ونان، صلی علی نبینا، صلی علی محمد، صلی علی شفیعنا، صلی علی محمد صلی اللہ علیہ وسلم۔ فرماوان، أمۍ وُچھ اتہِ نیران یہِ شاہ سوار، یہِ گُرۍ سوار شان و شوکت سان، یہِ لشکر ہٮ۪تھ، یہِ یہودیہ چھےٚ وُچھان، یہِ اژان سیوٚدُے میون گرٕ۔ بس بڑِ بڑِ ؤنۍ تو۔ تُہۍ تہِ چھِو تھٔکراوان، میٲنۍ چھِو گۄناہ۔ بڑِ بڑِ ؤنِو۔ لولہٕ سان ؤنِو۔ کوٚت وُچھُن اژان؟ کیٛاہ چھُ؟ یہِ گٔے نا أمِس میٖلادٕچ برکت۔ اَڑٮ۪ن گرن منٛز ییٚلہِ مولوٗد شریٖف چھُنہ پران، تَتہِ چھِ أڑۍ ہمساے ژلان۔ ژلان، دَپان، کیٛاہ دٔلیٖل؟ دَپان، یِمو لوگ شرک، یِمو لوگ بدعت۔ ہے، لُکھ سا اَتھ دیٖندٲری۔ کوٗر چھےٚ وۄڈنٔنی پکان کِنہٕ بُرقہٕ لٲگِتھ؟ خانٛدارٮ۪ن چھےٚ یا پردٕ کران، سۄ ما چھےٚ روفا ووفا کران مہرنہِ کُنہِ جایہِ؟ کیکا ویکا ژوٚٹوٕ زانٛہہ خانٛدرس منٛز؟ توحیٖد والیو۔ ہاں، زوٗلا ووٗلا چھِوا کران؟ نا، تُہۍ گوٚو اصل دیٖندار گوٚو تُہی، تُہۍ چھِو نموٗنہٕ وٕنکیٚنس۔ کٲشرٮ۪ن ہٕنٛدِ خٲطرٕ یوت نہٕ کینٛہہ، عالمِ اسلام خٲطرٕ تہِ۔ سوٗدا ووٗدا تہِ آسی ژےٚ۔ افزا وفزا تہِ بٲیِس گژھوا کوٚرمُت، بابترس تہِ ہٮ۪کا کھیوٚمُت۔ ہے، تُہۍ چھِو اصل دیٖندار، مگر امہِ دۄہ کیٛاہ؟ بڑِ وَن حظ۔ تَلہٕ تہٕ پٮ۪وان تِمن ٹھوٗلن مٲل، تِم گژھان رشتہٕ دارن ہُنٛد بہانہٕ رٹان یِہوٚے۔ تۄہہِ چھا میٲنۍ کتھ سمجھ تران؟ دیٖندار وٕچھِو کِتھ چھِ۔ وٕچھِو برکت کیٛاہ سپٕد أمِس۔ فرماوان امام جلال الدین سیوطی علیہ رحمہ، یِم ژایہِ سیوٚدُے کوٚت؟ بڑِ بڑِ حظ، بڑِ بڑِ۔ فرماوان یِمو اوٚن تشریٖف اُکنُے۔ فرماوان یہِ یہوٗدیہ گٔے کھڑا۔ شاباش، یہِ گٔیہِ۔ دَپان یہِ گٔے کھڑا۔ امام جلال الدین سیوطی علیہ رحمہ فرمان، یہِ گٔے کھڑا خوابس منٛز۔ أمی کوٚر عرض، تُہۍ کم حظ؟ بڑِ بڑِ ؤنِو۔ فرمان، مگر أمۍ کوٚر ادب، أمۍ کوٚر ادب بجا۔ أمِس گوٚو نا اثر گۄڈَے؟ تۄہہِ چھا میٲنۍ کتھ سمجھ تران؟ أمِس گوٚو اثر۔ چھُنہ یِتھ پٲٹھۍ یِم وٕنکیٚنس غیر مذہب کٲفِر تہِ چھِنہ، اگر تِم درگاہ چھِنہ یِوان، کیٛاہ چھِ یِوان؟ توتہِ چھُ تِمن یہِ اثر، اگر نہٕ ٹوٗپۍ آسکھ، تِم چھِ رُمال گنٛڈان کلس۔ ژٕ چھُکھ نہ وَنان وۄنۍ ٹوٗپی چھَنہٕ، گۄڈٕ دِم کۭتٮ۪ن چیٖزن دِمو ژےٚ أسۍ واٹھ، ژٕ چھُکھ أکِس چیٖزس مُنکِرا؟ چھُنہ اِفیکٹ آسان کُنہِ چیٖز؟ أمِس اوس نا اثر پیوٚمُت گۄڈَے۔ فرمان، یہِ گٔے ادبہٕ سان کھڑا، بَڑِ بَڑِ وَن حظ۔ آ، فرمان، یہِ چھےٚ جُکِتھ کران کلام، أمی کوٚر عرض أمِس شاہ سوارس، یُس یہِ شان و شوکت سان تشریف اوٚن۔ دوٚپنس، تُہۍ کم حظ؟ بڑِ بڑِ ؤنِو۔ فرمان، یہِ شاہ سوار چھُ وٕچھان مےٚ، مگر یِم یِمن جانثار سۭتۍ چھِ یہِ نغمہٕ پران، یِمو ووٚن، دوٚپُکھ، یِہوٚے گوٚو شمس الضحیٰ بدر الدجیٰ، یِہوٚے گوٚو ختمِ مرسل، یِہوٚے گوٚو سید المرسلین، ختمِ رسول شہ، ختمِ رسول شہ، خاکِ درش تاج سرے، خاکِ درش تاج سرے۔ اے یہودیا، بخت آے گوٚو بیدار۔ تشریف آور ہے سپدُے جناب محمد رسول اللہ۔ ژٕ گٔیکھ نا أمۍ سٕنٛدِ عشقہٕ سۭتۍ بے قرار۔ یہِ چھے امہِ مولوٗدٕچ برکت۔ فرماو، ییٚلہِ أمۍ یہِ بوٗز، امام جلال الدین سیوطی علیہ رحمہ فرماوان، أمۍ سٕنٛدِ خوشی ہُنٛد چھُنہٕ ٹھِکانَے۔ یہِ چھےٚ خوشی سۭتۍ ترٛاوان وۄٹہٕ۔ شاباش، یہِ چھےٚ خوشی سۭتۍ ترٛاوان۔ دَپان، أمۍ اوٚن ادب بجا، أمۍ کوٚر احترام سان سلام رسول رحمت صلی اللہ علیہ وسلم۔ ودان ودان چھس ونان، اے پیغمبر اعظم صلی اللہ علیہ وسلم، اے رحمت للعالمین صلی اللہ علیہ وسلم، اے طٰہٰ تہٕ یاسین پیغمبر صلی اللہ علیہ وسلم۔ یہِ چھُس بہٕ ونان، أمۍ کوٚر عرض، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھَس بے ایمان، بہٕ چھَس یہودیہ، ہاں؟ اللہ تعالیٰ ہن کِتھ پٲٹھۍ کوٚر مےٚ پٮ۪ٹھ یہِ رحم؟ کہِ بہٕ آیس تُہنٛدِس کرمہٕ کِس سایس تل۔ بڑِ بڑِ ون حض، بڑِ بڑِ حض، بڑِ بڑِ حض، بڑِ بڑِ حض، بڑِ بڑِ۔ بہٕ حض چھُس وۄنۍ تُہنٛدِ نظرِ کرمٕچ طلبگار، یا رسول اللہ۔ چھے یہودیہ عرض کران، مےٚ رٹ حض پننِس رحمت کِس سایس تل حض۔ مےٚ کر حض مشرفِ اسلام۔ بڑِ بڑِ حض، بڑِ بڑِ۔ مےٚ کر مشرفِ اسلام۔ امام جلال الدین سیوطی علیہ رحمہ فرماوان، یہِ پرنٲو یہِ یہودیہ کلمہٕ رسول رحمت صلی اللہ علیہ وسلم خوابسٕے منٛز۔ ہے، بڑِ بڑِ ون حض سبحان اللہ۔ ذرا زور سے، زور سے، زور سے، زور سے۔ ربا، یِم نبی رحمت صلی اللہ علیہ وسلم محبتس منٛز یہِ سبحان اللہ بڑِ وننے، یِمن لیکھِ زِ مدینہ شریفٕچ زیارت سارنٕے۔ تہٕ حض بڑِ بڑِ ؤنِو سٲری سبحان اللہ۔ فرماو، یہِ چھُنہ شۄنٛگِتھ؟ فرماو، یہِ گٔے بیدار۔ گژھِ نا بیدار؟ یہِ چھےٚ کیفیتٕے وٕچھان بدل۔ شاباش۔ چندٕ دِیِو، بیت المالس سپدِ چندٕ، اتھ کٔرِو بھرپوٗر معاونت۔ یہِ چھےٚ وٕچھان کیفیتٕے بدل۔ یہِ چھےٚ وٕچھان پانس منٛز کیفیت بدل، یہِ چھےٚ پُر رونق سورُے ماحول وٕچھان، وٕچھ نا؟ أمۍ سٕنٛدۍ اثراتٕے چھِ بدل، أمۍ سٕنٛدۍ انواراتٕے چھِ بدل۔ أمِس گٔے کیفیتٕے چینج۔ فرمان، یہِ گٔے صُبحٲے بیدار، یہِ چھےٚ کھڑا، أمۍ لٲج صاف صفٲیی گرس منٛز کرٕنۍ۔ أمۍ لٲج صاف صفٲیی گرس منٛز کرٕنۍ، أمۍ لٲگۍ انتظامات کرٕنۍ۔ دپان، یورٕ گوٚو أمِس خاندار، آو أمِس۔ کیٛاہ آس؟ خاندار تہِ اوس شۄنٛگِتھ، یہِ تہِ آو۔ دوٚپنَس، ہے، کیٛاہ سا، ژٕ کیٛاہ صُبحٲے صُبحٲے یہِ صاف صفٲیی کران، کیٛاہ دٔلیٖل؟ دوٚپنَس، یہِ کالہٕ أمۍ سوداگرن گرِ پرنو، وۄنۍ پرناوو أسۍ۔ دوٚپنَس، کِتھ پٲٹھۍ؟ دوٚپنَس، مےٚ سپدے یٲری۔ سپدِ نا یتھ جماعتس؟ سپدِ نا تۄہہِ تہٕ مےٚ؟ از بیمارن شفا۔ دوٚپنَس، کِژھ یٲری؟ دوٚپنَس، مےٚ وٕچھ خواب۔ ووٚننَس یہِ سورُے خواب۔ شاباش، کیٛاہ ووٚننَس؟ دوٚپنَس، بہٕ سپدے سے، بہٕ چھسے نہٕ وۄنۍ یہوٗدیا وہوٗدیا کینٛہہ۔ مےٚ اوٚن وۄنۍ ایمان۔ بہٕ پرنٲونَسے أمۍ پایہِ بٔڑۍ پیغمبرن خوابسٕے منٛز کلمہٕ۔ بڑِ بڑِ ون تہٕ سٲری سبحان اللہ۔ خاندار ووٚتھُس۔ دوٚپنَس، یہِ ژےٚ وٕچھُتھ تہِ وٕچھ مےٚ تہِ۔ کاش اَسہِ تَگہِ ہا یِمَن مجلسَن منٛز بِہُن۔ خٲلۍ چھا کٲنٛسہِ کران رسول اللہ؟ ژٕ مہ بوز یِمَن لوٗکَن ہٕنٛز کَتھ۔ اَسہِ دِتَن پامَے۔ یِم پامہٕ چھِ پوش۔ کٔڑۍ نا اَسہِ ڈٮ۪کہٕ اَتھٕ، پَتہٕ کیٛاہ گوٚو؟ چھُنہ سُے قوم یِمو زکھ واتنو رسول رحمت۔ اگر اَسہِ لیکھ تہٕ یہِ کۄس بٔڑ کَتھا چھِ؟ دِنہٕ پامہٕ۔ ژٕ وٕچھ أمِس کِژھ عنایت سپٕز۔ خاندار چھُس وَنان، دوٚپنَس، یہِ ژےٚ وٕچھُتھ، یہِ وٕچھ مےٚ تہِ۔ عنایت کٔرٕن رسول رحمت۔ دوٚپنَس، ژےٚ پوٚرتھٕ خوابَس منٛز کلمہٕ؟ دوٚپنَس، نہ حض، مےٚ پوٚر خوابَس منٛز کلمہٕ۔ دوٚپنَس، قسمِ خدا، ژےٚ پوٚرُتھ خوابَس منٛز کلمہٕ، مےٚ تہِ پرنووُس تٔمی کلمہٕ۔ امام جلال الدین سیوطی علیہ رحمہ فرماوان، یِم گٔے برکات کَمِکۍ؟ پروردگارا، اَسہِ تہِ بناو اَمہِ برکاتُک حصہٕ دار، اَمہِ فیض و رحمتُک امیدوار۔ پروردگارا، سٲنۍ خانہٕ تہِ کر آباد۔ لگہِ نَے ژےٚ پایے مٲنٛزِ بدل خوٗنہِ، لگہِ نَے ژےٚ پایے مٲنٛزِ بدل خوٗنہِ، بیٚیہِ کِنہٕ سیٖنَس شوٗبہِ فدا جانہٕ، بیٚیہِ کِنہٕ سیٖنَس شوٗبہِ فدا جانہٕ، لگہِ نَے ژےٚ پایے مٲنٛزِ بدل۔ اللهم أنت ربي لا إله إلا أنت، خلقتني وأنا عبدك. ما استطعت، أعوذ بك من شر ما صنعت، أبوء لك بنعمتك علي وأبوء بذنبي فإنه لا يغفر الذنوب إلا أنت۔ خداوندا، بحضرت عزت جلال تو باز توبہ کردیم از هر بدی، سهو، خطا گذشته باشد از زمان تا این دم دانسته و ندانسته، از همه باز، از همه باز، از همه باز توبہ نصوحا کردیم به صدق دل۔ میں خوانم: أشهد أن لا إله إلا الله وحده لا شريك وأشهد أن محمدا۔ عمر رو۔ کٔر مےٚ حٲصِل۔ عمر سورُے یِم گۄناہ کٔری کٔری سیاہ موے، وۄنۍ چھٔتیو کتھ جوٲنی۔ لورٕ روٗدُس کارِ بدنٕے زورٕ ورٕ شہیٖد۔ در گۄناہ گٔیم سالم۔ عالمس اندر مےٚ ہیوٗ بدکار کانٛہہ چھُنہٕ، نہ نیرِ اے خۄدا کٲنٛسہِ چھَنہٕ یِژھ رۄیسی۔ اُمتی چٲنِس نبی سُنٛد چھُس محب چارٕ، چھَم یِہِنٛزٕے پُشت و پناہ یا الٰہی۔ چھُس بہٕ مسکیٖن، نَے مےٚ دُنیا، نَے مےٚ دیٖن حٲصِل۔ وۄنۍ کران چھُس عذر خواہ یا الٰہی۔ استغفر اللہ، استغفر اللہ، استغفر اللہ۔ استغفر الله تعالى ربي من كل ذنب. وأعلم من الذنب الذي لا أعلم إنك أنت علام الغيوب وستار العيوب وغفار الذنوب وكشاف القلوب ولا حول ولا قوة إلا بالله العلي العظيم. یا اللہ، سٲنِس پرنس اجابت، سٲنِس منگنس اجابت، سٲنِس صحبس اجابت، سانٮ۪ن گۄنہن مغفرت، لۄکٹٮ۪ن بڑٮ۪ن گۄنہن مغفرت، پوشیدٕ گۄنہن مغفرت، ظٲہر گۄنہن مغفرت، بیمارن شفا، مریضن دوا، یس یہِ حاجت تس تہِ روا، یس یہِ مطلب تس تہِ روا۔ بحق لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ۔ بسم الله الرحمن، الحمد لله، الرحمن الرحيم، إياك نعبد، اهدنا الصراط، صراط الذين اللهم صل على سيدنا وعلى آل محمد وأصحابه وبارك وسلم عليهم. اللهم سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا وبارك وسلم عليهم. اللهم صل على سيدنا محمد، سيدنا محمد وأصحابه. يا هادي يا منور، يا منور يا هادي، يا هادي يا نور، يا هادي، يا هادي، شيء الله، يا حضرت سيد العرب والعجم، شيء الله، والعجم، شيء الله، يا حضرت سيد العرب، صلى الله وسلم عليك يا رسول الله. لولہٕ سان، صلى الله وسلم، صلى الله وسلم عليك يا رسول الله، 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 صلى الله وسلم عليك يا رسول الله. بحق اللهم صل على سيدنا محمد وأصحابه محمد وبارك عليهم. اللهم صل على محمد وعلى آل محمد وأصحابه وسلم عليهم. اللهم سيدنا محمد وعلى آل محمد وأصحابه محمد وبارك وسلم عليه. بسم الله الرحمن الرحيم. الحمد لله الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت غير المغضوب عليهم ولا الضالين. صلوات الله سرمدا محمدا فریاد یا حضرت احمد، الصلاة والسلام رسول الله، صلوات الله سرمدا محمدا فریاد رس یا حضرت سیدہ، الصلاة والسلام رسول الله، صلوات الله سرمدا محمدا فریاد یا حضرت محمد، الصلاة یا حضرت سید العرب والعجم شیخ مشکل کشا شیخ یا رسول الله، شیخ یا رسول الله، المستغاث یا رسول الله، المستعان یا رسول الله، الشفاعة یا رسول الله، الخلاص یا رسول الله، المستغاث یا رسول الله، المستعان یا رسول الله، الشفاعة یا رسول الله، الخلاص یا رسول الله، المستغاث یا رسول الله، المستعان یا رسول اللہ، الشفاعة یا رسول اللہ، الخلاص یا رسول اللہ، الرفاقة یا رسول اللہ، العنایة یا رسول اللہ، الوصالة یا رسول اللہ۔ بیٚیہِ اللهم صل على سيدنا في الأولين وصل على سيدنا في الملأ الأعلى إلى يوم الدين، وصل على سيدنا في كل وقت وحين، وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين، وارحمنا معهم برحمتك يا رحمة للعالمين، يا رسول، رحمة للعالمين، ہم شفیع المذنبين، ہم شفیع المذنبين، عرش کرسی تہٕ فلک بیٚیہِ دۄہ تہٕ راتھ، عرش کرسی تہٕ فلک بیٚیہِ دۄہ، تُہنٛدِ پژھِ کوٚر پٲدٕ ذاتن یا، تُہنٛدِ پژھِ کوٚر پٲدٕ ذاتن یا، رحمت للعالمین، ہم شفیع المذنبین۔ لگے پٲری میانہِ زٲری کر قبول، لگے پٲری میانہِ زٲری۔ دٔپِو، یا رسول اللہ، یا رسول اللہ، یا رسول اللہ، صلی اللہ علیہ وسلم۔ لگے پٲری میانہِ زٲری۔ رۄبا، یِم لولہٕ سان بڑِ بڑِ پران چھِ، کرکھ نا یِہنٛدِس تہٕ میٲنِس حقس منٛز قبول۔ لگے پٲری میانہِ زٲری کر بے قرٲری کٲنٛسہِ دۄہ از مےٚ، بے قرٲری کٲنٛسہِ دۄہ از مےٚ، رحمت ہم شفیع المذنبین۔ حل مشکل از کٔرِو چھُس دل ملول، حل مشکل از کٔرِو چھُس، اکھ نظر لطفٕچ مےٚ کٔرِتو، اکھ نظر لطفٕچ مےٚ کٔرِتو۔ دپُس، یا رسول اللہ، یا رسول اللہ، یا رسول اللہ، دٲدۍ لد حض آیہِ، دکہٕ زد حض آیہِ، پتھر پیمٕتۍ حض آیہِ، بے کس حض آیہِ، لاچار حض آیہِ، آلو آلو دِوان، یا رسول اللہ، یا رسول اللہ، یا رسول اللہ، چھُم بٔنِتھ آمُت ؤنِتھ کس زانٛہہ، چھُم بٔنِتھ آمُت ؤنِتھ کس زانٛہہ، دستگیری از مےٚ۔ مےٚ کٔرۍتو یا دستگیری از مےٚ کٔرۍتو۔ سال یِکھنا لال میانیو یہِ زُو وندے، سال یِکھنا لال میانیو یہِ زُو۔ عیٖد میٲنی آسہِ ہے سۄے یا، عیٖد میٲنی آسہِ ہے سۄے۔ سر بہٕ وندے پادنٕے ترٛٲوِو ملال، سر بہٕ وندے پادنٕے ترٛٲوِو۔ میٲنۍ حاجت کر روا ژٕے، میٲنۍ حاجت کر روا ژٕے۔ رحمت للعالمینی۔ دوٚپُس، یا رسول اللہ، یا رسول اللہ، یا رسول اللہ، بیمار حض چھِ پیاران، لاچار حض پیاران، قرض دار حض پیاران، کورِ مٲلۍ حض پیاران، پتھر پیمٕتۍ حض پیاران، أکِس نظرِ، یا رسول اللہ، یا رسول اللہ، یا رسول اللہ۔ دوٚپُس، دٲدۍ لدٕ چھُس دادِنٕے وقت چھُم دوا۔ چھا کانٛہہ بیمارا یُس ییٚتٮ۪تھ دِل پھٕٹِتھ آلو دی؟ اگر نہٕ ییٚتٮ۪تھ چھُ، گرن منٛز چھُوا کانٛہہ بیمارا؟ اگر نہٕ گرن منٛز چھُ، ہمساے بیمارا چھُو نا کانٛہہ نظرن تل؟ ہسپتالُک بیمارا چھُو نا کانٛہہ نظرن تل؟ سُہ أنۍتون وٕنکیٚنس زیرِ نظر۔ أتی دیٖتو آلو، یا رسول اللہ۔ از یتھ جماعتس اکھ نظرِ عنایت۔ دوٚپُس، دٲدۍ لدٕ چھُس دادِنٕے وقت چھُم دوا۔ دٲدۍ لدٕ چھُس دادِنٕے وقت چھُم دوا۔ دِم دوا مرضن شفا از مےٚ یا۔ دِم دوا مرضن شفا از مےٚ۔ رحمت واللہ چھِ آسان اجابت۔ تَلہٕ حض پٔرِو لولہٕ سان رحمت۔ ہم شفیع مذنبینی۔ وۄنۍ پٔرِو یہِ مصرٕ، مگر یہِ پٔرِو ہوشہٕ سان، بیٚیہِ تھٲیِو اَتھٕ زٕ تھوٚد تُلِتھ، اَتھٕ زٕ ترٛٲیزیو نہٕ پتھر کینٛہہ، کیٛازِ اُمید سان پٔرۍزیو، بیٚیہِ پٔرۍزیو بڑِ بڑِ۔ دَپُس، والضحیٰ والشمس تُہُنٛدُے روے پاک، والضحیٰ والشمس تُہُنٛدُے۔ اکھ شبا سُے مےٚ ہٲوِتو، اکھ شبا سُے مےٚ ہٲوِتو۔ رحمت۔ ہم شفیع۔ ہم شفیع مذنبینی۔ رحمت۔ بہٕ کرٕ تۄہہِ گُزٲرِش، بہٕ پرٕ وۄنۍ درودِ شریف، مگر یہِ پٔرۍزیو لولہٕ۔ مےٚ چھُ پوٗرٕ توقع، انشاءاللہ، اَسہِ سپدِ نظرِ عنایت۔ واللہ چھُ مےٚ دِل دِوان گوٲہی۔ انشاءاللہ الرحمن، اَسہِ سپدیو نظرِ عنایت، اَسہِ سپدیو نظرِ عنایت، اَسہِ سپدیو نظرِ عنایت۔ عالمُک تاجدار انیم تشریف، رحمت بے شمار انیم تشریف۔ اللہ۔ دۄن جہانن اندر رچھم پرتیٖت، عظمتُک اعتبار انیم تشریف۔ اللہ۔ پنٕنۍ اولاد۔ چشمہٕ وتھرس کرس دلس منٛز جاے، از پنُن دل قرار انیم تشریف۔ اللہ۔ اللہ۔ بہٕ پرٕ یہِ مصرٕ، تھکھ کٔڑزیو نہٕ کینٛہہ، آلو دیٖزیو بڑِ بڑِ یا رسول اللہ۔ نہ حظ، ییٚمِس لول آسہِ، بہٕ پرٕ یہِ مصرٕ، تھکہٕ روٚستُے دیٖزیو آلو۔ أچھ مےٚ لوسم وٕچھان وطن یارس۔ یا رسول اللہ، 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 یا رسول اللہ۔ أچھ مےٚ لوسم وٕچھان وطن یارس۔ بہٕ پرٕ یہِ مصرٕ، بڑِ ؤنۍزیو انشاءاللہ۔ یِم بڑِ ونن، خدایا، اَسہِ کٔڑۍ زِ یہِ مُراد۔ بہٕ ہاوو تیٚلہِ۔ أچھ مےٚ لوسم وٕچھان وطن یارس، از ژلیم انتظار انیم تشریف۔ از ژلیم انتظار انیم تشریف۔ اللہ صلی اللہ وسلم علیک یا۔ سینہٕ تَے سروندے یِنس تِہنٛدِس، زُو کرس بہٕ نثار انیم تشریف۔ اللہ۔ اللہ۔ اللہ صحابنٕے لگو پٲری، سۭتۍ ہٮ۪تھ یارِ غار انیم تشریف۔ اللہ۔ خستہٕ دِلسٕے کریم دستگیری۔ یا رسول اللہ، یا رسول اللہ، یا رسول اللہ۔ خستہٕ دِلسٕے کریم دستگیری۔ از یِیہِ مےٚ قرار انیم تشریف۔ اللہ۔ اللہ۔ دِلہِ غمگیٖن از گژھم شاداب، از پھۄلیم گُلزار انیم تشریف۔ اللہ۔ صبحہٕ پٮ۪ٹھٕ ووتُم مےٚ انتظار، صبحہٕ پٮ۪ٹھٕ ووتُم مےٚ، سٲری، سٲری، صبحہٕ پٮ۪ٹھٕ ووتُم مےٚ۔ از یِم نو بہار انہِ تشریف۔ اللہ۔ چھُم یقین بے کسس یِم سُہ سالہٕ۔ یا رسول اللہ۔ چھُم یقین بے کسس یِم سُہ سالہٕ۔ چھُس کران انتظار انہِ تشریف۔ اللہ۔ غم تہٕ دٲدۍ از مےٚ بلن سٲری، غم تہٕ دٲدۍ از مےٚ بلن۔ یس یقین سُہ ونہِ بڑِ بڑِ، غم تہٕ دٲدۍ از مےٚ بلن، غم تہٕ دٲدۍ از مےٚ بلن۔ از دِیِم دیٖدار انہِ تشریف۔ اللہ۔ اللہ وسلم۔ یا نبی، أسۍ حض آے فریادی تۄہہِ سوا دی صلی اللہ۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ۔ آرزو چھُم مےٚ سیٖنہٕ، بہٕ تہِ گژھٕ ہا مدیٖنس، لگس رویے جبیٖنس، بہٕ تہِ گژھٕ ہا مدیٖنس۔ یا نبی سلام علیک، یا حبیب سلام علیک۔ پتہٕ لارٕ ہا بہٕ واو، مےٚ تہِ نِتہٕ توٗرۍ مدیٖنس، کرس گتھ روضِ پاکس، بہٕ تہِ گژھٕ ہا مدیٖنس۔ یا نبی، یا رسول، یا حبیب، علیک صلوات۔ سوٗر گوم لۄکچار دوٗر روٗدُس مدیٖنس، مگر چھُس انتظار بہٕ تہِ گژھٕ نس۔ یا نبی، یا حبیب، علیک۔ دٲدۍ دِل کی بہٕ باوٕ، سیٖنہٕ دوٚدمُت بہٕ ہا، وٕچھم حال مےٚ بیمارس، بہٕ تہِ گژھٕ ہا مدیٖنس۔ یا نبی، سلام علیک، یا رسول، سلام علیک، یا حبیب، سلام علیک۔ یا شوق سُہ ونہِ، بہٕ تہِ گژھٕ ہا مدیٖنہ، بہٕ تہِ گژھٕ ہا مدیٖنہ، بہٕ تہِ گژھٕ، بیٚیہِ گژھٕ ہا مدیٖنس۔ یا نبی، یا رسول، یا حبیب، صلوات اللہ۔ سُے از سون سال۔ دِلس یا نبی۔ عليك صلوات الله، عليك صلوات، صلوات الله عليك، عليك صلوات الله عليك. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وصل يا ربي على جميع إخواننا الأنبياء والمرسلين وعلى ملائكة المقربين وعلى عبادك الصالحين وعلى أوليائك الكاملين الكاملين الذين لا خوف عليهم ولا هم يحزنون. اللهم ارفعنا في درجاتهم في العليين وارزقنا عنايتهم وسعادتهم في الدين والدنيا والآخرة. یا اللہ، بالله ما عاجز اللہ۔ یا اللہ، ما جناب محمد عربی صلی اللہ علیہ وسلم۔ یا اللہ، یتھ جماعتس کر مغفرت۔ اندر نیبر ہیٚرِ بۄن تمام آمین کرن والن از نوازُکھ پننہِ رحمتہٕ سۭتۍ۔ تہٕ پھیرِو جناب محمد عربی۔ یا اللہ، یِمن درودن ہٕنٛدِ پاسہٕ پنٕنۍ جماعت آزاد از نارِ جہنم۔ آمین۔ ییٚتٮ۪ن سانٮ۪ن اولادن سان، مالٮ۪ن ماجٮ۪ن سان، بالٮ۪ن بیٚنٮ۪ن سان، تمام آمد المسلمین سان کر آزاد از نارِ جہنم۔ یا اللہ، سانٮ۪ن فاقن کر قبوٗل، سانٮ۪ن ارگن مرگن سجدن قبوٗل۔ یا اللہ، سانہِ مجلس کر قبوٗل۔ یہِ کیٛاہ سا یتھ منٛز گژھان چھِ، برادری وقت منٛز بِہِتھ منٛز پروردگار منٛز تِم زیادٕ سال عطا فرماو۔ تِم لغزش کر معاف۔ یُس ادب چھُ کرُن، یا اللہ، سُہ چھُنہٕ اَسہِ تگان کرُن۔ اتھ مجلس ہُنٛد پروردگار منٛز ژٕ کر عنایت عطا، ژٕ کر عنایت عطا۔ سانہِ خانہٕ آباد، سانہِ اولاد آباد، یور یِنہٕ وٲلۍ آباد، تمام مشکلاتن کر آسان۔ یا اللہ، جناب مولانا نورانی صٲب تھاوُن سلام۔ آمین۔ أمۍ سُنٛد اہل عیال سلام۔ آمین۔ یہِ چھِ مجلس لول بران، أمِس بر لول۔ آمین۔ دُنیاہَس اندر تہِ، آخرتس اندر تہِ۔ آمین۔ یتھ جماعتس سان، أمۍ سٕنٛدِس اہل عیالس سان، پروردگار اَسہِ تہِ تھاو سلامت۔ مےٚ چھُ واریاہ فوٹوَس منٛز أمۍ سٕنٛز فوٹو اکھ لٔڑکہٕ سُنٛد۔ وٕچھِو کیٛاہ چھُ یہِ مول آسان تڑپان، یہِ مول موج۔ مےٚ نہ چھُنہٕ یہِ لٔڑکہٕ گرٕ یِوان کِہیٖنۍ۔ پروردگار عالمہ، أمۍ سُنٛد اورٕ یہِ فوٹو پننِس أمِس اولاد سُنٛد۔ پروردگار عالمہ، سُہ اَنُس بوٗر۔ اگر سُہ نابوٗد چھُس، سُہ کَرُس بوٗر۔ تٔمِس کر أمِس مٲلِس ماجہِ ہُنٛد محبت عطا۔ مٲلِس ماجہِ ہُنٛد محبت عطا۔ ہدایت کَرُس عطا۔ سلامتی کَرُس عطا۔ یا اللہ، منگان چھِ یِم بے ہدایت، تِمن آسہِ ہدایت۔ سٲنۍ اولاد بناو اولاد صالح۔ یا اللہ، یِم طالب علم طالبات چھِ، یا اللہ، تِم کر کامیاب۔ یا اللہ، یِم بیمار آمٕتۍ چھِ، یور چھِ درخواست یِمن بیمارن شفا۔ ظہور احمد صوفی، پروردگار عالمین أمِس بخش شفا۔ صحت کامل کسا، شفای کامل عطا۔ بیاکھ تہِ چھُ سجاد احمد، پروردگار عالمین بیمنا پٮ۪ٹھ، یا اللہ، أمِس بخش شفا۔ صحت کامل کسا۔ بیاکھ چھُ مفتاح، پروردگار عالمین أمِس تہِ بخش شفا، صحت کامل عطا۔ بیاکھ چھُ رفیقہ، أمۍ کوٚر مےٚ دعا کران، أمِس چھِ اہلیہ بیمار، یا اللہ بخش شفا۔ امتیاز صٲبن أمِس یور خضر افطار خٲطرٕ، یا اللہ أمۍ سٕنٛدۍ تمام حاجات روا، تمام مطالب روا، یِہنٛدٮ۪ن دادن دوا، مرضن شفا۔ بیاکھ چھُ عادل احمد لون، یا اللہ أمِس چھُ رُزی التماس شفا خٲطرٕ، بیٚیہِ چھُ أمِس اولاد، بے اولاد، یِم چھِ اولاد، یا اللہ وسیم احمد لون، ریاض احمد میر پامپور، یا اللہ یِمن کر اولاد عطا، اولاد صالح کر عطا، یِم بے اولاد آمٕتۍ تِمن سوز اولاد۔ بیاکھ چھُ گلزار احمد خان، حضرت خانی پورہ پٮ۪ٹھ چھِ یِمن بخش شفا، یا اللہ یِمن بخش شفا، یِمن چھُ کینٛہ کیس پروردگار، اگر أمِس حق سۭتۍ حق چھُ، یا اللہ أمِس کرُن تتھ منٛز کامیاب، تتھ حقس منٛز کامیاب، تتھ منٛز کرُس کامرٲنی عطا۔ یا اللہ پروردگار، بیٚیہِ چھِ باقٕے بیمار، یِم أسۍ چھِ یَژھان درخواست، أمِس چھِ بیٹی بیمار، پروردگار عالم بخش شفا، شفایہِ کاملہ عطا، بیٚیہِ چھُس امتحان، یا اللہ بچی کرو، تس کرس کامیٲبی عطا، تس کرس کامرٲنی عطا، یا اللہ بیٚیہِ چھِ باقٕے صنفی یور، یا اللہ بیٚیہِ چھُ دعا شفا محمد اکبر لڑکہٕ سٕنٛدِ خٲطرٕ، یا اللہ أمِس بخش شفا، صحت کامل کر عطا، شفایہِ کامل عطا۔ غلام حسن چھُ لیکھان، پروردگار عالم بچہٕ چھُس بے روزگار، یا اللہ روزگارُن چارٕ کر عطا۔ یِم یور یتھ مجلس منٛز بے روزگار، یِمن تہِ روزگارُن چارٕ کر عطا۔ یِم امتحانن منٛز أمۍ سٕنٛدِ بچہٕ چھِ حاضر، سانٮ۪ن بچن سان، بچن سان کر کامیٲبی عطا۔ یا اللہ کر کامرٲنی عطا۔ یا اللہ منگان چھِ پروردگار عالمن، بیٛاکھ چھُ جناب محمد شعبان، پروردگار عالمین أمِس کر مغفور مرحوم، أمۍ سٕنٛز اہلیہ کر مغفور مرحوم، جنت الفردوس عطا، جنت المأویٰ عطا۔ یا اللہ بیٛاکھ چھُ عبدالرحمان صوفی، یا اللہ أمِس تہِ کر مغفرت عطا۔ یا اللہ قبر کر سرور، اہلیہ سٕنٛدِ خٲطرٕ یا اللہ تٔمِس بخش شفا، صحت کامل عطا۔ یا اللہ منگان چھِ پروردگار عالمین یہِ جماعت سلامت، خصوصاً ییٚمہِ ادارُک یُس زن چیئرمین صٲب چھِ، چوہدری معراج الدین بجا صٲب، یا اللہ صحت کامل کر عطا۔ اہل عیال سان، جملہ انتظامیہ سان، یِم یتھ دستارخوانس خدمت کران، یِہُنٛد اہل عیال سلامت۔ یا اللہ یِہٕنٛز یہِ خدمت قبول۔ یا اللہ یور زائرین یِم، یِہُنٛد تھاوُکھ سلامت۔ یا اللہ اَسہِ تہِ تھاو سلامت۔ یا اللہ دن دُگنی رات چُگنی کر پروردگار اہل جماعت و سنتس یا اللہ ترقی عطا۔ یا اللہ اتفاق عطا، محبت عطا۔ یِم چھِ لول بران یتھ مجلس اندر، یِمن مجلس اندر یا اللہ یِہُنٛد خانہ آباد، یِہُنٛد دنیا آباد، یِہُنٛد عقبیٰ آباد۔ یا اللہ بیٚیہِ کر امواتن مغفرت، ییٚمہِ جماعت کٮ۪ن اسلافن، ییٚمہِ محلہٕ کٮ۪ن اسلافن، کُلِ امت محمد صلی اللہ علیہ وسلم واتناوُکھ سانہِ طرفہٕ ثواب سورۃ الفاتحہ مع الاخلاص۔ اللهم صل على لله رب العالمين الرحمن الرحيم. اهدنا الصراط المستقيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله. قل هو الله أحد. قل هو الله. اللهم صل على سيدنا. یا اللہ یِمن سورہ شریفن ہُنٛد ثواب واتناو۔ بیٚیہِ چھِ ییٚتہِ آمٕتۍ اَسہِ اعتکافس منٛز بُزرگ سید سلیمان شاہ صٲب، یِم چھِ دوٗر دراز پٮ۪ٹھ علاقہٕ روزان، کۄکرناگ پٮ۪ٹھٕ، مگر وٕنکیٚس چھِ یِم سکوٗنت کران ییٚتہِ ٹینکی پورہ۔ پروردگار عالم أمۍ سُنٛد یہِ اعتکاف کر قبوٗل۔ أمۍ کٔر 20 دۄہن پٮ۪ٹھ نیت، یا اللہ یِم یہِ دُعا منٛگہِ اَتہِ، یہِ کینٛژھا دروٗد پرِ، یہِ کینٛژھا قرآن پرِ، کلمہ طیبات پرِ، تِم کرُس قبوٗل۔ پننِس حقس منٛز تہِ، سٲنِس حقس منٛز تہِ، یہِ أمِس تہِ تھاوُن سلامت، اَسہِ تہِ تھاوُن سلامت۔ ربنا تقبل منا إنك أنت السميع العليم. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين. درود چھِ سوزان پانہٕ جبار، درود چھِ شب روز ملکن کار، درودس روز چھُ آن سرور، محمد مصطفیٰ چھُ پیغمبر۔ السلام علیکم معزز سامعین حضرات۔ یہِ ہسا چھِ چیئرمین ادارہ اوقاف غوثیہ رحمت اللہ آز دعوت دِژمٕژ محترم کرم جناب مولانا۔